یتھ زمانس منٛز دربار کرُن، مٲلِس ماجہِ سۭتۍ دربار کرُن، یہِ چھُ اَسہِ ترٛوومُت۔ أسۍ چھِنہٕ مٲلِس ماجہِ سۭتۍ دربارس بیٚہوان، أسۍ چھِ بیٚہوان مۄردٕ یارن سۭتۍ دربارس۔ مۄردٕ یار چھِ وَنان فیس بُک یارن۔ بہٕ کَتہِ زانَکھ تِم کٕم چھِ؟ تٔمۍ حظ سوٗزمُت رِکویسٹ، فرٛٮ۪نٛڈ رِکویسٹ وَنان۔ یہِ چھِنہٕ مےٚ یِمَے جوان ہیٚچھناوان۔ تہٕ مےٚ کٔرٕس ایٚکسیپٹ، مےٚ کٔرٕس۔ مےٚ چھَنہٕ پَتہ سُہ چھا کِنہٕ سُہ چھےٚ، یہِ تہِ چھُنہٕ مسلہٕ۔ مگر مےٚ چھُ آسان ذہنَس منٛز فٔسٹ رِپلاے، فٔسٹ کمنٹ۔ تٔمۍ اگر کانٛہہ سٹیٹس کھول تہٕ مےٚ گژھِ یورٕ، بہٕ گژھٕ تٔمِس جواب لیکھُن، تٔمِس گوٚژھ نہٕ دِلس لگُن۔ یہِ چھُ زِندٕ یار مول موج۔ أمِس گژھِ وقت کٔڑِتھ دربارس بِہُن۔ یہِ تہِ چھِ مےٚ پتہ، جوانن چھُنہٕ دربارس منٛز کٕہٕنۍ تہِ فٲیدٕ، تِکیازِ مول چھُ ان پڑھ، یہِ چھُ MSc agriculture, موج چھِ ان پڑھ، یہِ چھُ نیٚچوٗ جناب MCA کٔرِتھ۔ ژےٚ چھُے نہٕ کٕہٕنۍ فٲیدٕ، مگر أمِس چھُ یہِ دربار سۭتۍ بوس لۄتان۔ اکثر بیشتر، اور خاص پٲٹھۍ یِم کالنیَن منٛز بسان چھِ، تِمو چھِ اکثر بیشتر مایگریشن کٔرمٕژ۔ اور مٲلۍ ماجہِ چھِ اولاد سٕنٛدِ آرام خٲطرٕ مایگریشن کٔرمٕژ۔ تٔمِس اوس نہٕ شوق مایگریشن کرنُک، تٔمِس چھُ اولاد سٕنٛدِ خٲطرٕ لۄکچار روومُت، تٔمِس چھُ اولاد سٕنٛدِ خٲطرٕ پٮ۪نٛڈ رٲومٕژ، تٔمِس چھِ اولاد سٕنٛدِ خٲطرٕ حق ہمسایہِ رٲومٕتۍ۔ اتھ منٛز چھِ اولادس ذمہٕ دٲری، یہِ گژھِ أمِس مٲلِس ماجہِ سۭتۍ بے انتہا دربار کرُن، اور یہِ چھُنہٕ زنانہِ پٮ۪ٹھ تھاوُن، اَدٕ تٔمِس کیٛاہ واتہِ میون مول؟ ہیٚہر باب، کِنہٕ کانٛہہ خوٗنی رِشتہٕ چھُ؟ یہِ چھُ مےٚ مول۔ ییٚلہِ بہٕ گژھٕ نا پننِس مٲلِس نِش، میٲنۍ گرٕ واجہِ آسہِ مےٚ برونٛٹھ وٲژمٕژ۔ لیکن اگر بہٕ تٔمۍ سٕے پٮ۪ٹھ تھاوٕ، سُہ دَپہِ، مےٚ کیٛاہ چٔڈۍ چھِ؟ چایہِ قطرٕ چھَس مۄہنِوِس نیُن، چایہِ قطرٕ کٔمۍ سٕے دیُت؟ لیکن ییٚلہِ بہٕ مٲلِس سۭتۍ گژھٕ، بہٕ آسہٕ تٔمِس کَتھ باتھ کران۔ أسۍ چھِ اکثر بیشتر وَنان، علاقس منٛز اگر کانٛہہ دیٖندار یی، عٲلِم صٲب یی، بُزرگ یی، اِنسان چھُ کوٗشِش کران زِ بہٕ تُلہٕ ہا تٔمۍ سٕنٛدِ کھۄربان۔ کوٗشِش کران زِ مےٚ گوٚژھ موقعہٕ میلُن، بہٕ کرٕ ہا مولوی صٲبس سۭتۍ مُصافحہ، چھِنہٕ حظ کران؟ کوٗشِش کران بہٕ کرٕ ہا مولوی صٲبس سۭتۍ معانقہٕ، نالمُت۔ أسۍ سونٛچو، مےٚ کر چھُ مٲلِس سۭتۍ مُصافحہ کوٚرمُت؟ مےٚ کر چھُ مٲلِس نالمُت کوٚرمُت؟ بہٕ چھُس کوٗشِش کران، بہٕ چھُس لٲنہِ منٛز بیٚہوان۔ ٹھیٖک چھُ، گۄناہ چھُنہٕ سُہ کینٛہہ، مگر مٲلِس خٲطرٕ چھُ مےٚ لٲنہِ منٛز بِہُن۔ بہٕ کر گوس دفتر پٮ۪ٹھ، ووٚنُن، ٹوٹھا تَلہ تھوٚد، بہٕ کرٕ ہا نالمُت اکھ۔ ٹوٹھا وَلہٕ بہٕ کرٕ ہا ڈٮ۪کس مۄنہِ۔ یہِ چھِ عبادت۔ أسۍ صرف دَپان، ہتہٕ حظ بہٕ اوسُس 500 تٔمِس دِوان۔ ٹاٹھا، تٔمِس چھَنہٕ 500 ضوٚرَتھ۔ تٔمۍ چھِ سٲرٕے پراپرٹی بٲگرٲومٕژ، ڈُنۍ کُل اکھ چھُن پننہِ خٲطرٕ تھوٚومُت۔ تٔمۍ چھُ سورُے بٲگرومُت، ژوٗنٛٹھۍ کُل اکھ چھُن پننہِ خٲطرٕ تھوٚومُت۔ تٔمۍ چھُ سورُے بٲگرومُت، تٔمِس چھِ پٮ۪نشن پیٖنتۍ کیٛاہ تام تران، سُہ چھُ تٔتھۍ پٮ۪ٹھ پکناوان۔ تٔمِس چھُنہٕ پونٛسہٕ ضوٚرتھ کینٛہہ، تٔمِس چھِ بس بول بوے ضوٚرتھ۔ کوٗشِش کرو أسۍ زِ پروردگار گوٚژھ اَسہِ بول بوش پننِس مٲلِس ماجہِ سۭتۍ ورتاونُک توفیٖق دیُن۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ یِمن منتشر کتھن پٮ۪ٹھ عمل کرنُک توفیٖق۔ گۄڈٕ پرٕ بہٕ۔